تۄہہِ چھو معلوٗم، ربط و ضبط تہٕ خۄد اعتمٲدی ورٲے ہیٚکِو نہٕ تُہۍ تہِ پرٛٲوِتھ، یہِ تُہۍ یژھان چھِو، تہٕ نہ ہیٚکِو تیُتھ اِنسان بٔنِتھ، یُتھ تُہۍ یژھان چھِو۔ تُہُنٛد سہوٗلیت خٲطرٕ دِمہٕ بہٕ تۄہہِ اکھ مثال۔ تۄہہِ منٛز آسہِ سٮ۪ٹھاہ ونان، ژٕ چھکھ پننہِ زندگی تہٕ منسٹری پس ہٮ۪متھ گٔمٕژ، تہٕ یِتھ پٲٹھۍ کیٛاہ استعمال کرِ چون خۄداے؟ تُہنٛدِ خٲطرٕ ہیٚکہِ یہِ اکھ باپار بٔنِتھ۔ امہِ باپتھ چھنہٕ کُنہِ طریٖقٕچ تہِ روحانیت ہٕنٛز ضروٗرت، بلکہِ گژھِ اَسہِ سارنٕے ہُنٛد اکوے خواب، اکوے نظریہ تہٕ اکوے منزل آسٕنۍ۔ تہٕ امہِ خٲطرٕ ہٮ۪کو أسۍ روحٲنی طور کوٗشش تہِ کٔرِتھ۔ خۄدایَن بہٕ منسٹری باپتھ بُلٲومٕژ، میون استعمال اکہِ ٹِکرٕ پٲٹھۍ کرنہٕ خٲطرٕ پرٛٮ۪تھ کانٛہہ چیٖز اوس کم کم، تہٕ کم سۭتۍ چھنہٕ کٲم چلان۔ مےٚ اوس پیومُت ہیٚچھُن کمس منٛز گُزارٕ کرنُک۔ گۄڈٕ گۄڈٕ اوس نہٕ مےٚ خۄش کران۔ بہٕ ٲسٕس پرٛٮ۪تھ ساتہٕ دُعا کران پننہِ منسٹری ہٕنٛز ترقی خٲطرٕ۔ یہِ دُعا کران کران ٲسٕس بہٕ شیطانس ٹکران تہٕ ژلنٕچ کوٗشش کران۔ کران ٲسٕس دُعا کران، ہے خۄداے، شیطان گوٚژھ ژلُن خٲر دۄہ دِش چہِ زندگی منٛز۔ یہِ گوٚژھ ژلُن شیطان۔ خٲر دۄہ دِش چہِ زندگی منٛز اوس مےٚ کتٮ۪ن چیٖزن خٲطرٕ خۄدایس سۭتۍ کٲم پٮ۪وان کرٕنۍ۔ تِمن منٛز اوس میون رول أکِس مُخالفت کرن وٲلِس خاندارنہِ ہیوٗ آسان۔ تہٕ تۄہہِ منٛز آسن شاید کینٛہہ مرد پننٮ۪ن ناشتن سۭتۍ تیُتھُے سلوٗک کران۔ تۄہہِ بیٚیہِ ہی ضروٗرت بوزنٕچ۔ شاید ما اوس آدمن، پٔزۍ پٲٹھۍ، آدمن حوایہِ ہُنٛد بوٗزمُت تہٕ وٕچھتو کیٛاہ نتیٖجہٕ درٛاو۔ ابراہیمن بوٗز سارا ہُنٛد، تتہِ گوٚو ماحول خراب۔ مگر بہٕ ونو تۄہہِ پنٕنۍ کتھ۔ مےٚ اوس ٹٲنہٕ ژٹنُک عادت گوٚمُت، یہِ دٔپۍزیو تہِ۔ بہٕ ٲسٕس سٮ۪ٹھاہ نرم آسنُک ڈرامہ کران ہمیشہٕ، تہٕ خۄدایَس پیوٚو مےٚ وَنُن، حلیٖمی چھُنہٕ تہٕ خۄدایَس پیوٚو مےٚ وَنُن، حلیٖمی چھُنہٕ تیُتھ کانٛہہ چیٖز یُس نال لگاوو، یہِ چھُ منٕچ اکھ کیفیت۔ تۄہہِ چھُو معلوٗم زِ ڈیو چھُ اکھ زبر اِنسان۔ تٔمۍ ووٚن پٔزۍ پٲٹھۍ، ڈیو چھُ اکھ زبر اِنسان۔ تہٕ تٔمۍ کیٛاہ ووٚن، ڈیو چھُ اکھ زبر اِنسان۔ بہٕ ٲسٕس سٲری فٲصلہٕ پانے نِنۍ یژھان تہٕ میون استعمال اوس سپُد تمہِ ساتہٕ، ییٚلہِ بہٕ اکھ لۄکٕٹ معصوٗم بچی ٲسٕس، تہٕ اَوٕ کِنۍ گٔیہِ مےٚ بغاوت کرنٕچ اکھ نہض شروٗع۔ میٲنِس مٲلِس نِش الگ گٔژھِتھ وَنہِ کانٛہہ تہِ مرد یُس تہِ مےٚ کرُن، تہٕ یوٚدوَے تۄہہِ امہِ قٕسمٕکۍ قسم چھِو کھٮ۪وان، تہٕ تِم ہیٚیِو وُنۍ پھُٹرٕنۍ تۄہہِ۔ بایبل چھُ ونان زِ تس ہٕنٛدِس حضوٗرس منٛز چھُ یہِ ہیٚچھُن زِ تُہۍ کِتھ زُوِتھ ہیٚیِو کِتھ کٔنۍ۔ تُہۍ چھِو نہٕ اتھ کتھِ مُتعلق خۄش۔ پٔزۍ پٲٹھۍ کِتھ کٔنۍ زُوِو تُہۍ؟ تُہۍ چھِو نہٕ اتھ کتھِ مُتعلق زٕہٕنۍ خۄش روزان۔ پٔزۍ پٲٹھۍ روٗزِو خۄش اتھ مُتعلق۔ تہٕ یہِ چھُنہٕ کٲنٛسہِ أکِس اِنسانَس مُتعلق یُس زَن دوٚیمہِ سٕنٛدِ کھۄتہٕ زیادٕ چالاک آسہِ یا تِتھِس اِنسانَس مُتعلق یُس زَن پرٛٮ۪تھ کٲنٛسہِ مُتعلق وَنہِ۔ تہٕ کیٛازِ کران؟ یہِ چھُ اِنتظامَس مُتعلق، یہِ چھُ چیٖز ٹھیٖک پٲٹھۍ تھاونَس مُتعلق۔ بہٕ چھَس زانان زِ تۄہہِ منٛز آسہِ اَتھ زُوٲزی زِندگی منٛز کینٛژَن حالاتَن ہُنٛد مُقابلہٕ پیوٚمُت کَرُن۔ بہٕ چھَس نہٕ یَتھ تَتھ کَتھ کَران پرٛٮ۪تھ کُنہِ حالتہٕ سۭتۍ نِپٹَنہٕ خٲطرٕ۔ معلوٗم چھُ یہِ زِ نفسیت ہٕنٛز چھِ کانٛہہ وجہ۔ پٔزۍ پٲٹھۍ چھُ کانٛہہ وجہ، مےٚ نِش چھِ ڈیوَس مُتعلق کینٛہہ وجہ۔ وۄنۍ چھُ یہِ وقت ذِمہٕ دٲری ہٮ۪نہٕ خٲطرٕ تہٕ وننُک، یہِ چھُ ٹھیٖک، مےٚ سۭتۍ چھُ یہِ سپُدمُت، مےٚ سۭتۍ کتھ یہِ سٮ۪ٹھاہ دھوکہٕ، کاش یہِ آسہِ ہے نہٕ سپُدمُت، اما پوٚز خۄداے چھُ میانہِ یِم ژھۄکہٕ بٔلراوان۔ خۄدا کرِ وۄنۍ تۄہہِ ٹھیٖک، مگر سٲرٕے وٲنٛس مہٕ گُزٲرِو ویسے یہِ۔ پانس أنٛدۍ پٔکۍ ونہِ نہٕ کانٛہہ پونٛسہٕ دِنہٕ خٲطرٕ یُس زن کٲنٛسہِ 50 ؤری برٛونٛہہ اوس دیُتمُت۔ او، یہِ چھُ میانہِ سونٛچ کھۄتہٕ تہِ بہتر۔ کُنہِ کُنہِ ساتہٕ یوٗتاہ نہٕ مےٚ سوٗنٛچمُت چھُ آسان، تَمہِ کھۄتہٕ زیادٕ چھُو تُہۍ تبلیغ پٮ۪وان کَرُن۔ ٹھیٖک چھُ، بہٕ چھَس پننہِ منسٹری خٲطرٕ دُعا کران، بہٕ چھَس شیطان ژٕ لعن طعن کران، خۄداے ژٕ ٲسٕس بہٕ کامیاب خٲطرٕ بنٲومٕژ، بُلٲومٕژ۔ بہٕ چھَس دُعا کران زِ میٲنۍ منسٹری پرٛاوِن زیادٕ زیادٕ پوچھر۔ تہٕ مےٚ بوٗز یہِ، خۄدایَن ووٚن لۄتہِ لۄتہِ تہٕ شیٖریٖن لفظ منٛز، جویس، وۄنۍ ہٮ۪کَکھ نہٕ بہٕ اکھ کٲم کٔرِتھ، یوٚتام نہٕ ژٕ یہِ کرکھ، چانہِ خٲطرٕ ووٚنمُت اوس پانَس خاندارَس خٲطرٕ۔ بہٕ چھَس بیٛاکھ اکھ ژار چُناو یژھان کرُن۔ وٕچھِو، سون جوش کرناوِ کانٛہہ تہِ کٲم، مگر مُشکِل کٲم کرناونہٕ نِش یہِ پوٚت تہٕ کُنہِ کامہِ ہٕنٛز ذِمہٕ دٲری ہیٚنۍ چھِ سٮ۪ٹھاہ مُشکِل۔ یا یِتھ پٲٹھۍ وَنو زِ میانہِ خۄش نہٕ آسنُک راہ ہیٚکِو نہٕ دوٚیمِس کٲنٛسہِ کٔرِتھ۔ بہٕ چھَس نہٕ خۄش اَمہِ موٗجوٗب زِ میٲنۍ ذہنیت چھِ خراب۔ پٔزۍ پٲٹھۍ، آز چھِ أسۍ أکِس بٔڑِس بارٕ دباوٕ ہُنٛد انتظام کرنس لایق۔ آز چھِ أسۍ أکِس بٔڑِس بارٕ دعوت ہُنٛد انتظام کرنس لایق۔ تہٕ تُہۍ ترٛٲیِو نہٕ سٲرٕے ذِمہٕ وٲری مےٚ پٮ۪ٹھ، پٔزۍ پٲٹھۍ۔ بہٕ چھَس بیٚیہِ اَکہِ لَٹہِ وَنان پننہِ منسٹری مُتعلق زِ گۄڈٕ ٲسٕس بہٕ سٮ۪ٹھاہ موسوٗس تہٕ مُمکِن چھُ یہِ پرٛٮ۪تھ کانٛہہ ہیٚکہِ نہٕ ٲسِتھ، یوٚدوَے تۄہہِ پَے پَس ہٮ۪مت چھِو تہٕ مُمکِن چھُ یہِ تُہنٛزِ زِندگی منٛز آسہِ نہٕ پرٛٮ۪تھ کانٛہہ چیٖز ٹھیٖک پٲٹھۍ سپدان۔ یا تۄہہِ ما آسہِ کُنہِ جایہِ تھٔکمٕتۍ، یِژھ کٲم تۄہہِ خۄدایَن تۄہہِ کرنہٕ خٲطرٕ دِژمٕژ آسہِ، تُہۍ چھِو نہٕ تَتھ مُتعلق سونٛچان، یہِ کرو ٹھیٖک پٲٹھۍ۔ کینٛہہ کَتھ ہٮ۪کو ؤنِتھ، أسۍ سارنٕے منٛز چھُ کانٛہہ نَتہٕ کانٛہہ چیٖز یَتھ پٮ۪ٹھ اَسہِ افسوٗس چھُ۔ میون مطلب چھُ، بہٕ ہٮ۪کو تۄہہِ ؤنِتھ، یہِ زَن مےٚ پٮ۪ٹھ گُدران چھُ، تۄہہِ گژھِو بوٗزِتھ حٲرٲنی زِ بہٕ کِتھ پٲٹھۍ آیَس یور۔ بہٕ چھَس اَپوٚز وَنان زِ پرٛٮ۪تھ ساتہٕ اوس نہٕ یہِ سپدان، مگر وۄنۍ چھِ کینٛہہ جوش اَنَن وٲلۍ چیٖز سپدان۔ کانٛہہ تہِ وجہ چھُنہٕ ییٚمہِ کِنۍ بہٕ پنٛنِس پانَس پٮ۪ٹھ افسوٗس ہٮ۪کہٕ کٔرِتھ، مگر یُس حُکُم مےٚ خۄداے سٕنٛدِ طرفہٕ میوٗلمُت چھُ، سُہ چھُ مےٚ مانُن۔ تُہۍ ہیٚکِو رحم دِل تہِ ٲسِتھ تہٕ طاقتور تہِ، مگر دۄشوَے نہٕ کینٛہہ۔ اَوٕ کِنۍ ہٮ۪کہٕ نہٕ بہٕ دۄہَس گَرَس منٛز بِہِتھ۔ صُبحکِس اجلاسَس منٛز یِتھ ہٮ۪کہٕ نہٕ بہٕ واپس ہوٹل گٔژھِتھ، دۄیہِ دۄہَس افسوٗس ظٲہِر کٔرِتھ تہٕ پتہٕ ہٮ۪کہٕ نہٕ یوٚت یِتھ تُہنٛدِ خٲطرٕ خۄداے سُنٛد طاقتور آیَس ہٕنٛز وۄمید کٔرِتھ۔ خۄدایَن نِش چھُ بخشنہٕ خٲطرٕ سٮ۪ٹھاہ کینٛہہ۔ تیوٗت زِ تُہنٛزِ ہٕنٛز زندگی پرٛٮ۪تھ کانٛہہ مُراد گژھِ پوٗرٕ، سٮ۪ٹھاہ سکوٗن، سٮ۪ٹھاہ راحت، سٮ۪ٹھاہ طاقت تہٕ سٮ۪ٹھاہ دۄیہِ خٲر سان گژھِ پوٗرٕ سورُے۔ سٮ۪ٹھاہ دولت، سٮ۪ٹھاہ ترقی، سٮ۪ٹھاہ ڈۄکھ تہٕ باقٕے کینٛہہ چیٖز چھِ تیٚلہِ، ییٚلہِ خۄداے سُنٛد حُکُم مٲنِو تُہۍ، ییٚمِکۍ باقٕے حِصہٕ خٲطرٕ تہِ مہ کٔرِو ژَرِ پوٚپ۔ ژَرِ پوٚپ چھُ کَرُن تہِ کٔرِو، خۄداے سٕنٛدِ خٲطرٕ کٔرِو ژَرِ پوٚپ۔ بُلاونہٕ چھِ یِوان سٮ۪ٹھاہ، ژاران چھِ یِوان سٮ۪ٹھاہ کم۔ اَکہِ لَٹہِ بوٗز مےٚ اَکھ تبلیٖغ کَران تہٕ تَسٕنٛدِ وَننُک مطلب اوس، واریاہ چھِ بُلاونہٕ یِوان، مگر بُلاونٕچ ذِمہٕ دٲری چھِ کینٛہہ لوٗکھٕے ہٮ۪وان۔ معلوٗم چھُ کیٛازِ أسۍ چھِ کرن ورٲے فٲیدٕ یژھان تُلُن۔ یِتھ پٲٹھۍ مےٚ راتھ شامس تۄہہِ ووٚن، بہٕ وَنو تۄہہِ میٲنۍ خانٛدارن کیٛاہ اوس ووٚنمُت۔ ڈیو چھُ لۄکُٹ لۄکُٹ جِنگلز کران، لۄکٹٮ۪ن لۄکٹٮ۪ن چیٖزن مِلٲوِتھ چھُ رایِم بناوان۔ کارِ منٛز بِہِتھ چھُ سُہ میانہِ کَن وَنان، یُس شخص کٲم کرن ورٲے فٲیدٕ چھُ یژھان، سُہ چھُ بیوقوٗف آسان ہمیشہٕ۔ یہِ اوس ڈیون ووٚنمُت، مےٚ ووٚن نہٕ یہِ۔ یوٚدوَے تۄہہِ خط چھِو یژھان لیکھُن تہٕ تس لیکھِو۔ خۄداے چھُ اَسہِ بُلاوان غٲر معموٗلی کٲم کرنہٕ خٲطرٕ۔ اَسہِ چھُ موقعہٕ دِوان، مگر اَسہِ پَزِ تیار روزُن۔ ییٚتہِ چھُ شاید اکھ زنان، یَس دۄیہِ لٹہِ خانٛدر سپدِ تہٕ طلاق چھُ سپُدمُت۔ کیٛاہ ژٕ چھَکھ خۄداے سُہ انتظار کران زِ سُہ کرِ تہِ یہِ یژھان چھِ؟ شاید یہِ نہٕ تۄہہِ باقٕے چھُو پسنٛد، یہِ بہٕ وَنو تۄہہِ، مےٚ چھُنہٕ تیوٗت حوصلہٕ سپُدمُت۔ شاید چھِو نہٕ تُہۍ وُنہِ تیار کران پانس، شاید آیہِ بیٛاکھ۔ ڈاکٹرس نِش تہٕ اوس ستمہِ لٹہِ خانٛدر سپدان۔ تٔمۍ ووٚن، "میانہِ خٲطرٕ کٔرِو دُعا زِ سُہ رچھِ مےٚ ٹھیٖک پٲٹھۍ۔" تٔمۍ ووٚن، "دُعا کٔرِو میانہِ خٲطرٕ، سُہ رچھِ مےٚ ٹھیٖک پٲٹھۍ۔" سُہ اوس نِڈر۔ تٔمۍ ووٚنُس، "کیٛاہ ژےٚ سپدُے یہِ احساس زِ یِمن سارنٕے خانٛدرن منٛز یوٚدوَے کانٛہہ، پٔزۍ پٲٹھۍ ووٚننس، کانٛہہ ڈومینیٹر چھُ تہٕ سۄ چھکھ ژٕ، پٔزۍ پٲٹھۍ چھکھ ژٕ سۄ ڈومینیٹر یِمن سارنٕے خانٛدرن منٛز؟" آ، ڈیو سٕنٛدِ بدلاو خٲطرٕ ٲسٕس بہٕ دُعا آسان کران، یوٚتام نہٕ خۄداین مےٚ ووٚن۔ بہٕ چھَس نہٕ یہِ کَتھ بٔڑراوان۔ تۄہہِ گژھِ حٲرانگی وٕچھِتھ زِ بہٕ کیٛازِ چھَس یوٗتاہ بولان۔ بہٕ چھَس زُوان، بُلاوان چھِ واریاہ یِوان، مگر چُناو چھُ کینٛژن ہُنٛد کرنہٕ یِوان۔ کینٛہہ چھِ جواب دہی خٲطرٕ رٲضی سپدان، تہٕ کینٛہہ چھِ رٲضی گژھان کامہِ خٲطرٕ، تہٕ کینٛہہ چھِ پننِس پانس کژھِ رٹنہٕ خٲطرٕ رٲضی سپدان، کینٛہہ چھِ ربط و ضبط خٲطرٕ، کینٛہہ چھِ فٲیدٕ یژھان کٲم کرنہٕ خٲطرٕ۔ مُقدس کِتابہِ منٛز چھُ لیٖکھِتھ، شےٚ سدا پننہِ خۄداے سُنٛد حُکم، ہدایت تہٕ طریٖقہٕ یِم زن تٔمۍ دِتمٕتۍ چھِنہٕ، تِم گژھن چٲنۍ احتیاط سان مانٕنۍ۔ تۄہہِ منٛز کۭتیاہ چھِ زانان زِ مُشکِل سان مطلب چھُ پٔکِو، پٔکِو، پٔکِو تہٕ پٔکِو، پٔکِو، پٔکِو۔ تہٕ پکان گٔژھِو۔ امہِ لفظُک ریاض سپُد کٲفی۔ اگر تۄہہِ منٛز مٔشِتھ آسہِ گوٚمُت، تہٕ تیٚلہِ کیٛاہ ونہٕ بہٕ تۄہہِ؟ کہِ تُہۍ گٔژھِو تہٕ روٗزِو تٔمِس سۭتۍ خۄش، یُس ژےٚ میانہِ خٲطرٕ بنوومُت چھُمے۔ تہٕ تس پزٮ۪کھ آرام گاہ بناوُن۔ خۄداے، یوٚدوَے ژٕ مےٚ مدد کرکھ، تہٕ تیٚلہِ کرٕ بہٕ فوراً پنُن پان ژےٚ حوالہٕ۔ یوٚدوَے ییٚتہِ کانٛہہ اکھا تکلیٖفہٕ کِنۍ تھوٚک، تہٕ تس پزِ اکھ آرام گاہ بناوُن۔ خۄداے، یوٚدوَے ژٕ مےٚ مدد کرکھ، تہٕ تیٚلہِ کرٕ بہٕ فوراً پنُن پان ژےٚ حوالہٕ ہمیشہٕ خٲطرٕ۔ أسۍ چھِ یِمن کتھن مُتعلق سونٛچان۔ معلوم چھُ، بہٕ ٲسٕس گِرجہِ گھر گژھان۔ أسۍ چھِنہٕ یِمن کتھن مُتعلق زانٛہہ تہِ سونٛچان۔ معلوم چھُ، بہٕ ٲسٕس چرچ گژھان، مگر پوٗرٕ ہفتس ٲسٕس گرِ بِہِتھ۔ پننِس پانس پٮ۪ٹھ افسوس اظہار کران۔ وُنہِ تہِ ہیوٚک مےٚ حُکم مٲنِتھ، چوٗنٛکہِ تۄہہِ چھُو گِرجہِ گھر گژھُن۔ بہٕ چھَس یژھان تۄہہِ وَنُن زِ گرِ کٮ۪ن بنٛد دروازن پتہٕ کنہِ کیٛاہ چھُ سپدان۔ کُس کیٛاہ چھُ؟ بہٕ چھَس زانان یژھان، گِرجا گرس منٛز چھِو تۄہہِ مذہبی شخص میلان۔ گِرجس چھُ نقاب لگٲوِتھ چھِ أسۍ مذہبی بنان۔ خۄداے سُنٛد نظر، خۄداے حوالہٕ، خۄدایس حوالہٕ۔ أسۍ چھِ مذہبی بنان، خۄداے سُنٛد بجر، بجر، بجر۔ ؤلِو وۄنۍ۔ بہٕ ٲسٕس بیوقوٗف ییٚلہِ زن تِمن لوٗکن مُتعلق سونٛچان ٲسٕس، او پاک دامن روح۔ امہِ سارکُے مطلب گوٚو، تُہۍ ورتٲیِو احتیاط، تۄہہِ سۭتۍ ہیٚکہِ کینٛہہ تہِ سپدِتھ۔ مُقدس کِتابہِ منٛز رومیو 7:6 مُطٲبِق، أسۍ چھِ وٕچھان لوٗکن عیسیٰ ہس مُتعلق ودان۔ او، یِشوع وۄنۍ اَسہِ تۄہہِ ننیومُت۔ ربط و ضبط مطلب، ربط و ضبط منٛز روزنُک مطلب گوٚو نہٕ زِ دۄہ کِس پرٛٮ۪تھ پٔہرس مُتعلق چھُ تۄہہِ منصوٗبہٕ بناوُن، تہٕ تمہِ منصوٗبہٕ نٮ۪بر ہیٚکِو نہٕ تُہۍ زانٛہہ تہِ نیٖرِتھ۔ مثلاً، 6 بجے چھُ تۄہہِ یہِ کران تہٕ 7 بجے چھُ بیٛاکھ کٲم کرٕنۍ، تہٕ پرٛٮ۪تھ چیٖزس مُتعلق اوس مےٚ اکھ اصوٗل، ٲسۍ پرٛٮ۪تھ دۄہ فرش صاف کران۔ پرٛٮ۪تھ دۄہ ٲسۍ فرنیچر صاف کران تہٕ ٲنہٕ تہِ ٲسۍ صاف کران، تہٕ مےٚ اوس نہٕ یہِ برداشت گژھان، تہٕ بہٕ ٲسٕس کونٛزِس تہٕ بہٕ ٲسٕس شُرٮ۪ن تماشہٕ دِوان تہٕ ٲسٕس ونان، "گٔژھِو گِنٛدِو"، تہٕ یُتھ تِم تماشہٕ ہٮ۪تھ نٮ۪بر ہٮ۪ن نیرٕنۍ۔ تہٕ بہٕ ٲسٕس سٮ۪ٹھاہ ونان، سختی سان ٲسٕس ونان، "گۄڈٕ مۄکلٲیِو یہِ کباب۔" یِتھ کٔنۍ پَزِ کہِ وۄنۍ۔ یِتھ کٔنۍ ٲسٕس بہٕ یژھان زِ تُہۍ سمجھِو، ربط و ضبط تہٕ خۄداے تِم نزدیٖک چھِ اکھ أکِس دوست۔ تُہنٛدِ استعمال خٲطرٕ چھِ یِم اکھ اوزار۔ اکھ سخت قونوٗنی اصوٗل یُس مانُن چھُ، ریاض کرُن تہٕ ربط و ضبط باپتھ ریاض کرُن۔ مطلب گوٚو نہٕ یہِ زِ تُہُنٛد اصوٗل بنیومُت، بالکل نہٕ، بالکل تہٕ بالکل نہٕ۔ کیٛاہ چھُ سپدان ییٚلہِ زن کانٛہہ چیٖز تُہنٛدِ باپتھ اکھ اصوٗل چھُ بنان؟ تہٕ اصوٗل بناون وٲلۍ چھِ فٲصلہٕ کران بنان۔ ییٚمہِ کِنۍ چھِ از صُبحس مےٚ از ییٚمِچ ضروٗرت، از توازن واجیٚنۍ زندگی۔ تہٕ تمیُک مطلب گوٚو زِ پرٛٮ۪تھ چیٖز خٲطرٕ چھُ کٲفی کینٛہہ کرُن، مگر پرٛٮ۪تھ کانٛہہ چیٖز نہٕ، تہٕ اَسہِ چھِ ضروٗرت۔ پٔکِو وۄنۍ۔ پننِس پانس پانہٕ بُتھ ہاونٕچ۔ وۄنۍ چھِنہٕ أسۍ تِمن کینٛژن اصوٗلن ماننٕچ پابنٛد، کیٛازِکہِ عیسیٰ ہن نیوٗ تِم اصوٗل پانس سۭتۍ۔ تٔمۍ نی ہمیشہِ تِم اصوٗل پانس سۭتۍ کرٛوٗسس پٮ۪ٹھ۔ وۄنۍ چھِنہٕ أسۍ تِمن کینٛژن اصوٗلن ماننٕچ پابنٛد، کیٛازِکہِ عیسیٰ ہن نی اصوٗل پانس سۭتۍ کرٛوٗسس پٮ۪ٹھ۔ تۄہہِ پزِ بوزُن۔ تہٕ وۄنۍ چھُ اَسہِ لَسُن بَسُن نوٮ۪ن اصوٗلن سۭتۍ۔ تہٕ یوٚدوَے تُہۍ سونٛچان چھِو زِ ربط و ضبط تہٕ پان کَزِ رَٹُن چھُنہٕ اصوٗلو تہٕ طریٖقو تہٕ قونوٗنو مُطٲبِق، تیٚلہِ ترٛاوَن یِم تُہنٛزِ مۄخصر زِندگی ہُنٛد ساتھ، یُس زَن تُہنٛدِ خٲطرٕ سٮ۪ٹھاہ مُشکِل سپدِ۔ ربط و ضبط چھِ سۄ قٲبلیت یۄس زَن تُہنٛدِس ذاتس نہٕ تہٕ خۄدایس چھِ وَنان۔ أسۍ چھِ کَتھ کران پانس ربط و ضبطس منٛز تھاونٕچ، یتھ زَن ذٲتی پاک آو وتھ رٹنہِ۔ أسۍ چھِ کَتھ کران یہِ وننٕچ، عیسیٰ چھُ میانہِ خٲطرٕ اکھ کہوٹ، بہٕ کیٛاہ چھَس سونٛچان، کیٛاہ چھَس کران، کیٛازِکہِ بہٕ چھُس زانان زِ ربط و ضبط کامہِ سۭتۍ چھُنہٕ لول میلان تہٕ نہ چھُ برٛونٛہہ کُن پکُن دِوان سُہ۔ پٔزۍ پٲٹھۍ، دانا انسان چھُ یتھ کتھِ پٮ۪ٹھ زیادٕ توجہ دِوان زِ پتہٕ کیٛاہ سپدِ، ییٚلہِ زن بیوقوف شخص صرف فی الحال پٮ۪ٹھ توجہ چھُ دِوان۔ مثلاً، وٕنکٮ۪س کیٛاہ چھُ تِمن میلان؟ دانا انسان چھُ کتھ پٮ۪ٹھ توجہ دِوان، جان کتھِ پٮ۪ٹھ، بیوقوف شخص چھُ فی الحال دِوان۔ تۄہہِ پزِ ظۄن دیُن پتہٕ کیٛاہ سپدن پٮ۪ٹھ۔ تہٕ یوٚدوَے تُہۍ پننِس دولس منٛز رژھ بچاوٕنۍ شروع کٔرِو، خاص کر ییٚلہِ تُہنٛز وٲنٛس 16، 17 یا 18 آسان چھِ، تہٕ ییٚلہِ کینٛہہ زیادٕ پونٛسہٕ میلہِ تہٕ تمہِ منٛز بچٲیِو رژھ کھنٛڈ۔ تہٕ تۄہہِ روزِ نہٕ کانٛہہ تہِ پریشٲنی۔ مگر یِم تہِ پنُن سورُے کینٛہہ خرٕچ چھِ نِوان کٔرِتھ، تِم چھِ یِنہٕ وٲلۍ 6 رٮ۪تن فاقے روزان۔ او، خٲر، تۄہہِ آسہِ یہِ کتھ سمجھ آمٕژ۔ تہٕ أسۍ چھِ سماجس منٛز تہِ روزان، سُہ چھُ یُتھُے۔ تہٕ تتھ منٛز چھُ سٮ۪ٹھاہ کینٛہہ زِ اَسہِ چھُ یہِ زِندٕ روزنُک اکھ طریٖقہٕ مونمُت، یُتھ زن ربط و ضبطس پٮ۪ٹھ پٔکِتھ تہٕ پننِس پانس منٛز خۄداوندی سان لطف تُلہِ۔ مےٚ پوٚر آز صُبحس أکِس کِتابہِ منٛز زِ یِم لوٗکھ زیادٕ ربط و ضبط لٲرۍ چھِ آسان، تِمن منٛز چھِ سٮ۪ٹھاہ زیادٕ نفرت بٔرِتھ آسان۔ تِم چھِنہٕ أنٛدرۍ کِنۍ جان محسوٗس کران، کیٛازِکہِ پرٛٮ۪تھ جایہِ چھِ تِمن نہ ختم گژھن واجیٚنۍ قٲبلیت نظرِ گژھان، یا چھِنہٕ تِم پوٗرٕ پٲٹھۍ پنُن پان ذاتِ پاکس پُشران۔ تہٕ اَوٕ کِنۍ پرو أسۍ مُقدس کِتابس منٛز 6:7 رومیو۔ مگر یُس سٕنٛدِس بنٛدس منٛز أسۍ مٔرِتھ تہِ پٲٹھۍ جُڑان چھِ، اَمیُک مطلب گوٚو زِ رِشتہٕ سۭتۍ چھُنہٕ اَسہِ وۄنۍ کانٛہہ تعلُق، یَس رِشتس منٛز أسۍ ٲسۍ۔ تَمہِ خٲطرٕ گٔیہِ أسۍ مٔرِتھ تہٕ تَمہِ نِش گٔیہِ أسۍ دوٗر۔ وۄنۍ گٔیہِ أسۍ تہِ تیٖتیٛاہ دوٗر زِ أسۍ چھِ روٗچہِ نَوِ پالسی پٮ۪ٹھ پکان۔ تُہۍ چھِو سمجھِتھ کتھ؟ یوٚدوَے تُہۍ گرٕ گٔژھِتھ پننہِ خٲطرٕ تہٕ پننٮ۪ن گرٕ والٮ۪ن خٲطرٕ 50 قونوٗن چھِو بناوان تہٕ چھِو تُہۍ ونُن ہٮ۪وان زِ أسۍ چھِ ربط و ضبطس لٲرۍ۔ تہٕ بیٚیہِ چھِ پانس پٮ۪ٹھ خۄد اعتمٲدی، تہٕ یہِ چھِ تُہنٛدِ خٲطرٕ موت، مگر یوٚدوَے تُہۍ سورُے ترٛٲوِتھ یہِ ؤنِو، خۄداے میون اَتھٕ روٚٹ کر۔ بہٕ چھَس ذاتِ پاکس پتہٕ پتہٕ یژھان۔ تٔمِس پتہٕ پتہٕ پکان چھَس یُن، مےٚ وُچھ نہٕ کُنہِ جایہِ یہِ لیٖکھِتھ زِ گروسری کارٹ نی مےٚ کھڑا تتہِ کرٕنۍ، ییٚتٮ۪ن بہٕ سۄ آز 50 ؤری پتہٕ ٲسٕس تھاوان۔ مگر بہٕ ٲسٕس تتھ مُتعلق سٮ۪ٹھاہ کتھ کران، کیٛازِکہِ یہِ اتھ چیٖزس اوس میانہِ زندگی منٛز سٮ۪ٹھاہ اہمیت۔ مگر کتھ چھَنہٕ چوٗنٛکہِ گروسری کارٹٕچ، بلکہِ چھِ اصوٗلن ہٕنٛز۔ بہٕ ٲسٕس نہٕ زانٛہہ تہِ ییٚتہِ جان کباڑ صاف کرنٕچ کٲم کران، ترٛاوہا بہٕ بیٚیِس کٲنٛسہِ پٮ۪ٹھ۔ گروسری خٲطرٕ ٲس مےٚ نِش مُقرر کرنہٕ آمُت رقم۔ اتھ پونٛسس پٮ۪ٹھ ہٮ۪کہٕ ہا نہٕ بہٕ کُنُے گٔژھِتھ، کیٛازِکہِ اَسہِ اوس پونٛسٕچ تنگی۔ بہٕ ٲسٕس ییٚلہِ تہِ گروسری سٹورس گژھان تہٕ پتہٕ ٲسٕس تتھ لابی تام واتان تہٕ اوس ضروٗری احساس سپدان زِ یوٗتاہ سامان مےٚ ہیوٚتمُت چھُ، سُہ نکھٕ والنہٕ باپتھ چھُنہٕ مےٚ نِش کٲفی پونٛسہٕ تہٕ بہٕ ٲسٕس سامان کم کرُن شروٗع کران، مگر بہٕ ٲسٕس نہٕ تتہِ نہٕ پنُن یژھان۔ بہٕ ٲسٕس نہٕ تتٮ۪تھ تھاوان ییٚتٮ۪تھ تُلمُت اوس۔ خٲر، تِژھ کانٛہہ کِتاب چھَنہٕ ییٚتٮ۪تھ یہِ لیٖکھِتھ چھُ۔ کُنہِ گروسری سٹورس منٛز مہٕ تھٲیِو کلینزرس نِش لۄکُٹ چیٖز۔ خٲر، یہِ چھُنہٕ کُنہِ جایہِ لیٖکھِتھ، مگر ییٚلہِ بہٕ لیٹسُک ہیٚریمان ٹُکرٕ پننہِ کارٹس منٛز ٲسٕس کڑان تہٕ ٲسٕس سونٛچان، "او، بہٕ چھَس سٹور کِس یَتھ حصس منٛز ہُتہِ پٮ۪ٹھ یوٚت تام وٲژمٕژ تہٕ اَوٕ کِنۍ تھاوٕ بہٕ ییٚتٮ۪تھ۔" منس منٛز اوسُم اکھ نوٚو اصوٗل بنوومُت۔ ذاتِ پاک اوسُم ونان، "جان تہٕ زبر بن، کیازکہِ یوٚدوَے تُہۍ جان تہٕ زبر بٔنِو، تہٕ تیٚلہِ ہیٚکِو تُہۍ خۄداے سٕنٛدِ جٲنی ہُنٛد لُطف۔ پٔزۍ پٲٹھۍ ہیٚکِو تیٚلہِ جٲنی ہُنٛد لُطف تُلِتھ خۄداے سٕنٛدِ، ییٚلہِ تُہۍ جان تہٕ زبر بٔنِو۔" پٔکِو وۄنۍ۔ تیٚلہِ ٲسٕس بہٕ ڈیر واد کوپن سوٚمبراوان تہٕ ٲسٕس سٮ۪ٹھاہ چِکن کھٮ۪وان، کیازکہِ بڑٕ ماز اوس نہٕ ہٮ۪کان مٔلۍ ہٮ۪تھ۔ اَوٕ کِنۍ ٲسٕس بہٕ پرٛٮ۪تھ ساتہٕ یہِ یژھان زِ سٹورس منٛز گژھِ چِکن سیل لگٕنۍ۔ تِم ٲسۍ کوپنس پٮ۪ٹھ لیکھان زِ اَکہِ کمہِ خٲطرٕ ہٮ۪کن زیادٕ کھۄتہٕ زیادٕ ترٛےٚ چِکن مٔلۍ ہٮ۪نہٕ یِتھ، مگر بہٕ ٲسٕس نہٕ ترٛےٚ چِکن، بلکہِ پوٗرٕ بیچ ضروٗرت۔ پرٛٮ۪تھ کُم باپتھ ترٛےٚ۔ مگر بہٕ ٲسٕس علاوٕ کوپن انان تہٕ پرٛٮ۪تھ شُرِس ٲسٕس اکھ کارڈ دِوان۔ وۄنۍ ونو بہٕ اکھ کتھ، بہٕ ٲسٕس ہوم بایبل سٹڈی پرناوان، مگر یوٚدوَے بہٕ امہِ علاوٕ برونٛہہ پکہٕ ہا تہٕ بہٕ ٲسٕس تٔتی تہٕ پنُن اتھٕ تھوٚد تُلِتھ ٲسٕس ونان، "بہٕ چھَس پس ہٮ۪مت گٔمٕژ، کیازکہِ میٲنۍ منسٹری چھَنہٕ برونٛہہ پکان۔" خٲر، جویس، یوٚدوَے خۄداے ژےٚ وَنی، ژٕ ترٛاو سٲری چیٖز تہٕ گژھکھ افریقہ، کیٛاہ ژٕ ترٛاوکھٕ لیٹس تہٕ تھاوکھ تٔتی ییٚتٮ۪ن ژےٚ تُلُتھ یہِ؟ وَن وۄنۍ۔ میٛٲنۍ کِنۍ اوس خۄداے یژھان، کیٛاہ ژٕ کَرَکھ نا تَتھ جایہِ پارکنگ، ییٚتٮ۪ن مٔزوٗر لُکھ پارکنگ چھِ کران، کِنہٕ اَمہِ کِنۍ کَرَکھ نہٕ زِ ژٕ چھَکھ نہٕ پانہٕ مٔزوٗر، مگر پَکنَس منٛز چھَکھ سُست؟ بہٕ چھَسو تۄہہِ پوٚز وَنان۔ پزر چھَسو ونان، مےٚ چھُ باسان زِ بدلایہِ تۄہہِ منٛز کینٛژن ہٕنٛز زندگی۔ پٔزۍ پٲٹھۍ بدلایہِ تُہنٛز زندگی یہِ ضروٗر۔ پٔزۍ پٲٹھۍ یہِ بدلایہِ تۄہہِ منٛز۔ تۄہہِ منٛز کۭتیاہ چھِ یژھان خۄداے سۭتۍ اکھ نزدیٖکی رِشتہٕ قٲیِم کرُن؟ خٲر، بہٕ وَنہٕ تۄہہِ یِتھ پٲٹھۍ روزنَس معنی مطلب چھُ تَمہِ وَتہِ ہُنٛد، یۄس وَتھ خۄداے سۭتۍ نزدیٖکی بڑراونہٕ خٲطرٕ چھِ، کیازکہِ یہِ چھُنہٕ آتھوارِ صُبحٕچ چیٖز، بلکہِ چھِو تُہۍ وۄنۍ پرٛٮ۪تھ شعبس منٛز خۄدایس دعوت دِوان، پٔزۍ پٲٹھۍ چھِو دعوت دِوان۔ یوٚدوَے تُہۍ صُبحٲے چولی تہٕ سکٲرٹ لگٲیِو نالہِ تہٕ ذاتِ پاک وَنہِ، یہِ چھُ زیادٕ لو کٹ۔ میانہِ خۄدایو، بہٕ چھَس زیادٕ بولڈ۔ تۄہہِ چھَنہٕ کامہِ پٮ۪ٹھ گژھنٕچ ضروٗرت۔ تۄہہِ پَزِ خۄداے سٕنٛدِ کورِ ہٕنٛدۍ پٲٹھۍ پَلو نٲلۍ لاگٕنۍ۔ یوٚدوَے تُہۍ اَتھ منٛز سمارٹ چھِو نہٕ، یہِ تہِ چھُنہٕ اصوٗل زِ ذاتِ پاک مانہِ تۄہہِ سٮ۪ٹھاہ لۄکُٹ۔ مگر یہِ کَرِ تُہٕنٛدِس معاشرَس منٛز گیُنٛد گیُنٛد۔ پٔزۍ پٲٹھۍ کَرِ یہِ تُہٕنٛدِس معاشرَس منٛز گیُنٛد گیُنٛد۔ پٔزۍ پٲٹھۍ گژھِ کم سے کم گُزارٕ کرُن، مگر خۄداے۔ خۄداے چھُ وَنان، بہٕ ہٮ۪کہٕ تۄہہِ پزنہٕ کھۄتہٕ زیادٕ دِتھ، تیوٗت زِ تُہۍ نہٕ ہیٚکِو انداز لگٲوِتھ تہٕ نہ ہیٚکِو سوٗنٛچِتھ۔ خٲر، پٔزۍ پٲٹھۍ تُہۍ ہیٚکِو نہٕ یہِ سوٗنٛچِتھ۔ تۄہہِ پزِ کمس منٛز گُزارٕ کرُن۔ مگر خۄداے چھُ وَنان، بہٕ ہٮ۪کہٕ تۄہہِ پزنہٕ کھۄتہٕ زیادٕ دِتھ، تیوٗت یوٗت نہٕ تُہۍ ہیٚکِو سوٗنٛچتھٕے۔ انداز تہِ ہیٚکِو نہٕ تُہۍ لگٲوِتھ، بہٕ کوٗتاہ دِمو تۄہہِ۔ خٲر، یوٚدوَے شیطانس پٮ۪ٹھ پٮ۪ٹھولی پرٛاوُن چھِو یژھان، تہٕ تیٚلہِ چھُ تۄہہِ خۄدایس پٮ۪ٹھ پنُن پان پُشرُن، تہٕ امہِ خٲطرٕ چھُ ضروٗری زِ حُکمٕچ تعمیٖل گژھِ سپدٕنۍ، تہٕ بیٚیہِ گژھِ پانس پٮ۪ٹھ قوبوٗ آسُن۔ ییٚلہِ أسۍ خۄدایس پان پُشرُن چھُ، تہٕ تیٚلہِ أسۍ ہٮ۪کان شیطان سُنٛد مُقابلہٕ کٔرِتھ تہٕ ژٔلرٲوِتھ۔ میانہِ خیال لگٲے مےٚ سٮ۪ٹھاہ ؤری شیطانس ژٔلراونس منٛز، مگر وٕنکیٚس تام ہٮ۪کو نہٕ بہٕ پوٗرٕ پٲٹھۍ پنُن پان خۄدایس پوٗرٕ پٲٹھۍ پُشرِتھ۔ مگر بہٕ چھَس یژھان تۄہہِ حوصلہٕ دیُن، یوٚدوَے تۄہہِ باسہِ دُشمن چھُ تۄہہِ پرٛٮ۪تھ ساتہٕ ستاوان، تیٚلہِ پُشرِو تُہۍ گۄڈٕ پنُن پان خۄدایس۔ خۄدایس پان پُشرنہٕ سۭتۍ چھُ قوت یِوان۔ آز چھِ أسۍ پیش کران سیٖریٖز ہٕنٛز اکھ آڈیو سیٖریٖز، یتھ ناو چھُ ڈیولپنگ ڈسپلن تہٕ سیلف کنٹرول۔ یہِ کرِ تۄہہِ زندگی ہٕنٛدِس چھُ معلوٗم یِمن منٛز کیٛاہ چھُ، یہِ پروگرام کرِ تۄہہِ ضروٗر مدد، تۄہہِ نیرنو دۄہ زبر۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہٮ۪تن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔